یُس میون فرمان ہیٚچھنہِ درٛاو، میون دیٖن ہیٚچھنہِ درٛاو۔ مگر اتھ منٛز ہیٚکہِ بعض اوقاتن اندر کُنہِ ساتہٕ آزمٲیش تہِ ٲسِتھ، امتحان تہِ۔ رۄب چھُس فرماوان، اتھ منٛز ہٲوزِ دڑر تہٕ مضبوٗطی۔ گۄڈٕ چھُ اللہ تعالیٰ کُنہِ ساتہٕ آزمٲیش تہِ کران، گۄڈَے چھُنہٕ مقام تہٕ مرتبہٕ دِوان، گۄڈٕ چھِ واریاہ چیٖز پٮ۪وان برداشت۔ یہِ چھو تۄہہِ از تہِ پتہ، پگاہ تہِ پتہ، کٲلۍ کٮ۪تھ تہِ پتہ۔ وَإِذِ ابْتَلَىٰ إِبْرَاهِيمَ رَبُّهُ بِكَلِمَاتٍ فَأَتَمَّهُنَّ قَالَ إِنِّي جَاعِلُكَ لِلنَّاسِ إِمَامًا قَالَ وَمِن ذُرِّيَّتِي قَالَ لَا يَنَالُ عَهْدِي الظَّالِمِينَ۔ پہلے آگ میں کودنا پڑتا ہے، پھر آگ کو گلزار اللہ بناتا ہے۔ گۄڈٕنیتھ کتھ منٛز چھُ پٮ۪وان وسُن؟ نارس اندر۔ ییٚلہِ نارس منٛز وسنہٕ خٲطرٕ گوٚو تیار ابراہیم، پتہٕ ووٚن رۄبن، قلنا یا نار کونی بردا وسلاما علی ابراہیم۔ اے نارو، ژٕ چھُکھ میون مخلوق، یتھ نہٕ سردی تہٕ گرمی گژھِ میٲنِس محبوبس محسوٗس، یتھ نہٕ کُنہِ قٕسمُک تکلیف واتہِ۔ خلیل الرحمان علی نبینا علیہ الصلوۃ والسلامس۔ اللہ اکبر، اللہ اکبر۔ نارس کوٚرُس گُلزار پروردگارن، یتھ جماعتس تہِ نارس گُلزار۔ پروردگار، سانٮ۪ن گرن تہِ ہاو سکوٗنُک بہار، امن و شانتی ہُنٛد بہار۔